یہِ پینڈنٹ، کشمیٖریت چھےٚ زِندہ باد۔ تقریباً اوس یہِ 1.5 لچھس رۄپیس پینڈنٹ۔ یہِ چھِ سٲنۍ اکھ بیٚنہِ، ییٚمہِ سۭتۍ چھُ اوسمُت یہِ درگاہ حضرت بل پیوٚمُت۔ امتیاز صٲب، یہِ حظ گوٚو تۄہہِ ماشاء اللہ، یہِ چھُ ایٖماندٲری۔ مےٚ چھُ باسان سۄنہٕ سٕنٛز مال تہِ اگر امتیاز صٲبس لاگو نا، دپان honesty is the best policy، ایٖماندٲری چھِ کامیٲبی ہٕنٛز نِشٲنی۔ یہِ چھُ آٹوٗ ڈرایور، یُس پینڈنٹ راتھ اوس نا أمۍ تُلمُت اوترٕ، یہِ چھُ اَسہِ نِش ییٚکیٛاہ۔ ممی جی، وَلہٕ حظ یُکُن، وَن حظ ژٕ کَتہِ چھُو بسان؟ أسۍ چھِ شالٹینگ اقبال کالونی۔ یِم چھِ شالٹینگ اقبال کالونی بسان۔ یہِ پینڈنٹ چھُ اوسمُت، بیٚنہِ چھِ پٔتۍ کِنۍ، أمۍ سٕنٛز شکل ہٮ۪کو نہٕ ہٲوِتھ کینٛہہ۔ أمۍ سٕے چھُ اوسمُت یہِ درگاہ حضرت بل پیوٚمُت۔ امتیاز صٲب چھُ آٹوٗ ڈرایور اَسہِ سۭتۍ، یِمو یہِ تُلمُت اوس۔ تقریباً چھِ چین وین ہٮ۪تھ اوسمُت یہِ 3.5 لچھن۔ تہٕ فاینلی نزدیٖک پہن، ممی جی، وَن۔ تۄہہِ ٲسا اُمید واپس مِلہِ؟ پوٚز ؤنۍ زِ۔ نہ حظ نہ۔ ہاں؟ نہ۔ راتھ یُتھُے ویٖڈیو وٕچھوٕ، خۄش گٔیوٕ پتہٕ؟ اہن حظ، شُکُر خۄدایَس۔ یہِ چھِ ممی جی أنمٕژ مال أمِس سۭتۍ امتیاز صٲبس۔ امتیاز صٲب کرِ ہینڈ اوور أمِس یہِ۔ یہِ چھُ گولڈن پینڈنٹ، تقریباً آسہِ یہِ 1.5 لچھس رۄپیس۔ 3.5 لچھن رۄپین چھِ چین ہٮ۪تھ اوسمُت۔ 1.5 لچھ رۄپیہِ چھُنہٕ not a joke کینٛہہ، یہِ چھُ بیٚیہِ آٹوٗ چلاوَن وول امتیاز صٲب۔ امتیاز صٲب، خوشی کۭژاہ چھِ گژھان ایٖماندٲری کٲم کٔرِتھ، دِلس منٛز کوٗتاہ سکوٗن مِلان؟ اہن حظ، واریاہ سکوٗن۔ اَمہِ سۭتۍ چھُ بیٛاکھ تہِ نَوان، اگر کٲنٛسہِ تٔمِس سۭتۍ چھُ یِوان دِلس منٛز یہِ احساس ہے نہ، مےٚ تہِ پَزِ کٲم کَرٕنۍ، بہٕ، ٹھیٖک، تھاوٕ نہٕ تِم، کیٛازِ اَتھ نیرِ نہٕ کِہیٖنۍ، پوشہِ رٮ۪تَس دۄن رٮ۪تَن، ٲخٕر چھُ پَتہٕ اللہ تعالیٰ سٕنٛدِ جواب دیُن۔ اس لیے چھُ جان، اَمہِ سۭتۍ چھُ بیٚکِس تھوڑا یہِ غٲرت ہیوٗ لفظ یِوان، تٔمِس دَپان نہ، بہٕ تہِ کَرٕ ہا یِژھ کٲم تہِ۔ امتیاز صٲب چھُ بیسِکلی بسان کاوڈارَس منٛز۔ تُہۍ کَتہِ چھِو بسان؟ یُکُن پانہٕ۔ تُہۍ کوٚت چھِو درگاہ حضرت بل گٔمٕتۍ؟ أسۍ ٲسۍ بَچَس زَرٕ کاسنہِ گٔمٕتۍ۔ بَچَس چھِ ٲسمٕتۍ تِم زَرٕ کاسنہِ گٔمٕتۍ۔ اَسہِ چھِ ییٚکیٛاہ سِسٹَر، یہِ چھِ میٛٲنۍ بیٚنہِ، ییٚمۍ سُنٛد یہِ اَصلی چھُ۔ وۄنۍ چھِنہٕ سٲنۍ تہِ کوٗشِش، أسۍ چھِنہٕ اَنان ماجہِ بیٚنہِ کٲنٛسہِ، مگر یہِ چھُ ضروٗری، اَسہِ چھُ تۄہہِ تانٮ۪تھ ویٖڈیو واتناوُن۔ ییٚمیُک اونر چھُ، یِم چھِ بیسِکلی بسان HMT حظ؟ HMT، شالٹینگ اقبال کالونی۔ شالٹینگ اقبال کالونی ہٕنٛز چھِ سٲنۍ بیٚنہِ، سۄ چھِ ییٚکیٛاہ ییٚتٮ۪تھ، أمِس چھُ بَچہٕ لۄکُٹ سۭتۍ، یِم چھِ ٲسمٕتۍ زَرٕ کاسنہِ گٔمٕتۍ۔ تہٕ أمۍ سۭتۍ چھُ اوسمُت یہِ پیوٚمُت۔ تۄہہِ کَتٮ۪تھ نَنیوٕ کہِ اَسہِ اوس یہِ پیوٚمُت؟ اَسہِ اوس أتی پیوٚمُت، اَسہِ اوس نہٕ۔ نہ، نَنیوٕ کر تۄہہِ؟ راتھ۔ یُتھُے تُہۍ اَتہِ درگاہ درٛایوٕ، پَتہٕ کر نَنیوٕ اَسہِ پیوٚو چی؟ وَن تہٕ أمِس، یہِ پٔکۍ زٕ ترٛےٚ قدم، وۄنۍ ووٚن مےٚ، مےٚ پیوٚو پینٛٹ۔ تَتٮ۪تھ ژھانٛڈیوٕ پَتہٕ؟ اَسہِ کَرے صحیح کوٗشِش، مگر کِہیٖنۍ۔ یِمن مِلیو نہٕ تَتٮ۪تھ کِہیٖنۍ، پَتہٕ کیٛاہ پیوٚو تۄہہِ یاد؟ اَسہِ پیوٚو پَتہٕ مُدثر عزیٖز یاد۔ اَہَن حظ، اَدٕ کیٛاہ۔ مُدثر عزیٖز چھُنہٕ، یہِ چھُنہٕ کَتھ اَکھ کینٛہہ، یہِ چھُ اللہ تعالیٰ سُنٛد دیُن آسان۔ تہٕ اللہ تعالیٰ ہَن کیٛاہ ذٔریعہٕ چھُ بَنومُت سون قٕصہٕ۔ مےٚ ؤنۍ تو تُہۍ اَکھ کَتھ، ممی جی، رٔٹۍ تو تُہۍ اَمانَت پَنُن، ؤلِو یِکُن پانَتھ، ؤلِو یِکُن۔ پَکھ حظ عامر صٲب، یہِ کیٛاہ کوٚر ممی جی ہینڈ اوور؟ یہِ کَرِ ریاض، کَر حظ پانَے أمِس ہینڈ اوور، امتیاز صٲب۔ امتیاز صٲب کَرِ ہینڈ اوور، واتنوو اَسہِ اَمانَت۔ ٹھیٖک، خۄش چھِو حظ تُہۍ وۄنۍ؟ اَہَن حظ، شُکُر خۄدایَس۔ 1.5 لَچھ رۄپیہِ اوسوٕ سوٗنٛچمُت تۄہہِ؟ نہ حظ، نہ۔ ہاں؟ واپس مِلہِ؟ نہ، نہ۔ تہِ حظ؟ نہ، نہ۔ تہٕ یِم چھِ ٲسمٕتۍ گٔمٕتۍ زَرٕ کاسنہِ۔ ہو کیٛاہ چھُ سۄ بیٚنہِ اَسہِ؟ أمِس ووت شاید بٔچی وٲژ أمِس۔ تہٕ ویٖڈیو کٔرۍزیو شِیر، یہِ چھُ اَمانَت کوٚر اَسہِ ہینڈ اوور۔ یُس اَسہِ راتھ اوس گولڈن پینڈنٹ اکھ کھولمُت، یُس امتیاز صٲبن اوس آٹوٗ ڈرایورن تُلمُت، أمۍ اوس تُلمُت یہِ درگاہ حضرت بلس منٛز، اوس یہِ پٔتھرٕ کَنٮ۪تھ، اِوٕن کہِ اَتھ چھِ لَتھ تہِ پیٚمٕژ۔ تَلہٕ حظ یُکُن ہٲیِو، وٕچھِو تُہۍ، یَتھ چھُ ییٚتٮ۪تھ یَلہٕ گوٚمُت، ییٚکیٛاہ، یہِ چھُ یَلہٕ گوٚمُت ییٚتٮ۪تھ۔ اَتھ چھِ ٲسمٕژ لَتھ تہِ پیٚمٕژ، خبر کٔمۍ سٕنٛز۔ امتیاز صٲب، تۄہہِ اوسوٕ پٔتھرٕ کَنٮ۪تھ یہِ تُلمُت؟ اہن حظ، اوس پٔتھرٕ کَنہِ تُلمُت اَسہِ۔ اوس، ٹھیٖک۔ تٔتی، آ، اَسہِ چھِ ژیٖرۍ کافی اَنہِ گَٹہِ منٛز، تَمہِ ساتہٕ ٲس اَنہِ گَٹہِ ٲس۔ مال کیٛازِ کٔڑٕتھ ژےٚ؟ خفتن، یہِ حظ تھوٚو مےٚ اَتھس کٮ۪تھ، مےٚ دوٚپ، مال تھاوان، یہِ چھُ، اہن حظ، بوز، یہِ چھُنہٕ مال، یہِ ٲسۍتن، یہِ چھُ عزت آسان۔ دستار ییٚلہِ گنٛڈان چھِ، یہِ چھُ دستار گنٛڈُن کیٛاہ چھُ آسان؟ سُہ چھُ آسان 500 رۄپیہِ دستار۔ مگر کانٛہہ کٲنٛسہِ وَنان، اللہ تعالیٰ گنٛڈِ سۄنہٕ سُنٛد دستار۔ امتیاز صٲبس کٔرۍزیو ایپرِشیٹ۔ امتیاز صٲب چھُ کاوڈارس منٛز بسان، یہِ چھُ بِچار آٹوٗ چلاوان۔ مےٚ چھُ اللہ پاکٕے قسم فخر گژھان یِتھٮ۪ن تۄہہِ سۭتۍ انٹروڈیوس کرناونس منٛز۔ امتیاز صٲبس سۭتۍ سۭتۍ یِم تہِ ناظریٖن لایو براڈکاسٹس منٛز چھِ جُڑِتھ، یہِ گولڈن پینڈنٹ 1.5 لچھس رۄپیس اوس پیومُت سانہِ کہِ ییٚمِس بیٚنہِ۔ أسۍ اَنو نہٕ کیمرس منٛز یہِ کینٛہہ۔ تہٕ یہِ چھِ مدر أمۍ سٕنٛز۔ تُہۍ چھِو حظ مدر أمِس کِنہٕ ہش؟ ہش حظ۔ ہش تہِ گٔے موجی۔ تہٕ مزید ویڈیو کٔرۍزیو شیئر۔ یِم تہِ ناظریٖن لایو براڈکاسٹس منٛز چھِ جُڑِتھ، امتیاز صٲبن کوٚر یِمن ہینڈ اوور۔ تہٕ کشمیٖریت چھےٚ زِندہ باد۔ بہٕ لگاو امتیاز صٲبس بیٚیہِ یہِ مال۔ امتیاز صٲب چھُ دپان، ایٖماندٲری چھِ کامیٲبی ہٕنٛز نِشٲنی۔ اللہ تعالیٰ یژھِن، یِتھٮ۪ن باین چھُ اَسہِ گژھان فخرُک مُقام۔ ویڈیو کٔرۍزیو شیئر۔ 1.5 لچھس رۄپیس کوٚر اَسہِ ہینڈ اوور آز امتیاز صٲبن، أکۍ آٹوٗ ڈرایورن، یہِ گولڈن پینڈنٹ۔ یہِ کیٛاہ چھُ پینڈنٹ؟ تہِ وٕچھتو تُہۍ، یہِ کوٚر اَسہِ امتیاز صٲبن ہینڈ اوور ییٚمِس ممی جی، یِم چھِ بیسِکلی HMT ہٕنٛدۍ روزن وٲلۍ۔ یِمنٕے چھُ اوسمُت یہِ درگاہ حضرت بلس منٛز پیومُت اوترٕ۔ ویڈیو کٔرۍزیو شیئر۔ یہِ پینڈنٹ کوٚر اَسہِ ہینڈ اوور امتیاز صٲبن۔ کشمیٖریت چھےٚ زِندہ باد۔ یہِ پینڈنٹ کوٚر اَسہِ ہینڈ اوور یِمن۔ وٕچھتو تُہۍ، یُس راتھ اوس اَسہِ درگاہ حضرت بلس منٛز پیومُت۔ ویڈیو وٕچھن والٮ۪ن چھُس رِکویسٹ، لایو براڈکاسٹ کٔرۍزیو شیئر۔ امتیاز صٲبس خٲطرٕ کٔرۍزیو ایپرِشیٹ، رٔٹۍتو ممی جی۔ بیٚیہِ چھُس بہٕ دۄہراوان، تُہُنٛد ویڈیو شیئر کرُن کیٛازِ چھُ ضروٗری آسان؟ اَمہِ سۭتۍ چھُ اکھ پازِٹِو میسیج گژھان، سٲنۍ کٔشیٖر کۭژاہ ایٖماندار چھِ۔ اَسہِ چھِ ییٚتہِ، مےٚ چھُ باسان، 99% لوٗکھ چھِ ایٖماندار، کینٛہہ پٔرسنٹ چھِ ییٚتہِ غلط تہِ، مگر تِم گِنوکھ نہٕ أسۍ یِتھٮ۪ن ایٖماندارن سۭتۍ کینٛہہ۔ یہِ وٕچھتو تُہۍ، یہِ ایٖماندار امتیاز صٲب آٹوٗ چلاوان۔ کوٗتاہ کال گوٚو امتیاز صٲب آٹوٗ چلاوان؟ مےٚ حظ گوٚو واریاہ، بہٕ اوسُس ڈرایورٕے سۭتۍ کران، بہٕ اوسُس ٹرٛاوٕل کٲم تہِ وٕنکیٚنَس پانہٕ۔ ٹرٛاوٕل کٲم تہِ چھُ کران، آٹوٗ تہِ چھُ چلاوان، پنٕنۍ روزی روٹی محنتہٕ چھُ کماوان۔ تہٕ کشمیٖریت زِندہ باد، کشمیٖریت زِندہ باد۔ ویٖڈیو کٔرۍزیو شِیر۔ السلام علیکم ورحمۃ اللہ۔